اَکہِ لَٹہِ نعمت نصیٖب، نعمتِ رمضان۔ اللہ تعالیٰ دِیِن اَسہِ اَتھ نعمتس قدر کرنُک توفیق۔ کتاب چھےٚ لطائف المعارف، لیکھن وول چھُ علامہ ابن رجب الحنبلی رحمۃ اللہ علیہ۔ تِم لیکھان، كان النبي صلى الله عليه وسلم يبشر أصحابه بقدوم رمضان ويقول: قد جاءكم شهر رمضان، شهر مبارك۔ فرمان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ رمضان المبارک واتنس پٮ۪ٹھ پننٮ۪ن ساتھین صحابہن مبارک کران۔ فرماوان ٲسِکھ کہِ رمضان آو، یُس زن بابرکت رٮ۪تھ چھُ۔ امی حدیث مبارک، یُس زن اصلی سنن ابن ماجہس منٛز صحیح حدیث شریف چھُ، امہِ مطابقن چھِ أسۍ تہِ تۄہہِ سارنٕے مبارک کران رمضان المبارکٕچ تشریف آوری پٮ۪ٹھ۔ بیٚیہِ یِہے دعا کران کہِ اللہ تعالیٰ بنٲوِن یہِ رٮ۪تھ سانہِ خٲطرٕ ایمٲنی ترقی ہُنٛد رٮ۪تھ۔ یہِ چھِ سٲری زانان، رمضان المبارک چھُ اہلِ ایمانن ہٕنٛدِ خٲطرٕ موسمِ بہار۔ امیُک مطلبٕے چھُ ایمٲنی ترقی۔ ایمٲنی ترقی ہٕنٛدۍ مٲدان چھِ ترٛےٚ تہٕ ذمہٕ دٲری چھِ زٕ۔ یِم ترٛےٚ مٲدان چھِ، تِمن منٛز چھُ اکھ مٲدان، سُہ گوٚو اعتقاد، یُس اَسہِ قرآن و سنتن اعتقاد دیُت۔ أسۍ گٔژھۍ تتھ اعتقادس محاسبہٕ کٔرِتھ یتھ رٮ۪تس منٛز اگر غلطی چھےٚ تہٕ سُہ درست کرنٕچ، اگر کمزور چھِ تہٕ سُہ مضبوٗط کرنٕچ کوٗشش کرٕنۍ۔ نمبر 2 یُس زن مٲدان چھُ، سُہ گوٚو تعبدی مٲدان، یعنی عباداتن ہُنٛد گوٚژھ خصوٗصی اہتمام گژھُن یتھ رٮ۪تس منٛز، یُس زن أسۍ رۄب سٕنٛدِس دربارس منٛز زیادٕ کھۄتہٕ زیادٕ خٲرن ہٕنٛدۍ بنو اُمیدوار۔ نمبر 3 یُس زن چھُ، سُہ چھُ اخلٲقی مٲدان۔ اَسہِ گژھِ پننٮ۪ن اخلاقن ہُنٛد محاسبہٕ کٔرِتھ تہِ بہتر ورتاوٕکۍ تہٕ طور طریٖقٕکۍ مظاہرٕ کرٕنۍ، ثبوٗت دِنۍ یتھ رٮ۪تس منٛز، بلکہِ تمہِ کہِ ترقی ہٕنٛز کوٗشش کرٕنۍ۔ یِم زٕ ذمہٕ دٲری چھِ آسان، تِمن منٛز چھِ اکھ یِہے کہِ یِم نافرمٲنی چھِ، یِم گۄناہ چھِ، یِم معصیت چھِ، تِمن نِش گژھِ اَسہِ پنُن پان بچاوٕنۍ۔ تہٕ یِم زن ثواب چھِ، رٕژر چھِ، نیکی چھِ، تِمن گژھِ اَسہِ زیادٕ کھۄتہٕ زیادٕ اہتمام کرٕنۍ۔ یہِ چھِ أسۍ سٲری زانان کہِ یتھ رٮ۪تس منٛز یِم اَسہِ پٮ۪ٹھ ذمہٕ دٲری عٲیِد چھِ گژھان، تِمن منٛز چھِ اکھ ذمہٕ دٲری، سُہ چھُ رجوع الی القرآن۔ تِکیازِ قرآن مجید چو خصوٗصیاتو منٛز چھِ اکھ خصوٗصیت کہِ یہِ چھُ ماہِ قرآن، شہر القرآن۔ یِتھ پٲٹھۍ چھُ رۄبن قرآن کریمس منٛز پانے فرمو، شهر رمضان الذي أنزل فيه القرآن۔ رمضان چھُ سُہ رٮ۪تھ یتھ اندر قرآن کریم نازل سپدیو۔ مگر یہِ چھِ أسۍ زانان کہِ امیُک مطلب چھُنہٕ صرف یُتُے یوت، یتھ رٮ۪تس منٛز ہسا سپُد قرآن نازل تہٕ بس، بلکہِ اصلی چھُ یہِ رٮ۪تھ رجوع الی القرآنُک رٮ۪تھ۔ یعنی یہِ چھُ سالانہٕ اَسہِ اکھ یاد دہانی، یِتھ پٲٹھۍ جمعہ چھُ اَسہِ دۄہن منٛز یاد دہانی کہِ أسۍ گٔژھۍ پننِس دیٖنس، پننِس آخرتس، پننہِ قبرِ، پننِس حقیٖقی دُنیاہس سنٕنۍ۔ بطور خاص پرٛٮ۪تھ ساتہٕ گٔژھ آسٕنۍ فِکر، مگر بطور خاص جمعہ دۄہ۔ یِتھے پٲٹھۍ چھِ سالانہٕ اَمچی ذمہٕ دٲری اکھ یاد دہانی رمضان المبارک۔ پتہٕ چھُ یہِ پتھ کُن تہِ ذِکِر کرنہٕ آمُت کہِ رمضان چھُنہٕ بُنیٲدی طور بٔریٖتھ قرآن پرنہٕ خٲطرٕ۔ یہِ چھُ بُنیٲدی طور پننِس پانس قرآن کریم کِس تناظرس منٛز محاسبہٕ کرنہٕ خٲطرٕ۔ حساب، بہٕ کتنس چھُس کھڑا، قرآن مجید کیٛاہ چھُ مےٚ ونان؟ تِکیازِ بُنیٲدی طور چھُنہٕ قرآن مجید آمُت تلاوتس کیُتھ، یِتھ پٲٹھۍ فرماوان فضیل بن عیاض رحمۃ اللہ علیہ۔ فرمان، نزل القرآن ليعمل به فاتخذ الناس قراءته عملا۔ قرآن کریم چھُ گوٚمُت اصلی عملہِ خٲطرٕ نازل، مگر لوٗکو بنٲو یہِ تلاوتٕچ کِتاب۔ توے وٕچھِو تُہۍ، اَسہِ منٛز چھِ آز یہِ خٲمی اکھ کہِ أسۍ چھِ اَمِچ تلاوت کٔرِتھ سمجھان اَسہِ مۄکلو قرآن مجیدُک سورُے حق۔ ییٚلہِ أسۍ قرآن کریم کِس حقیٖقی مقصدس چھِ سنان، سُہ چھُ یِہے کہِ اَتھ پٮ۪ٹھ گوٚژھ اِنسان عمل پیرا سپدُن۔ مگر عملہِ برونٛٹھ چھُ ضروٗرت تدبر، تہٕ تدبرس برونٛٹھ چھِ ضروٗرت تلاوت۔ اس لیے ییٚلہِ اَسہِ یہِ عرض کوٚر کہِ قرآن مجید چھُنہٕ عمل تلاوت خٲطرے، مطلب چھُ یہِ کہِ تلاوت کٔرِتھٕے چھُنہٕ اِنسانس رُکُن۔ تلاوت کٔرِتھ چھُس کرُن تدبر، تہٕ تدبر کٔرِتھ چھُس پتہٕ کرٕنۍ عمل۔ یِہوٚے چھُ قرآن مجیدُک حقوٗقن ہٕنٛز ترتیٖب سانہِ خٲطرٕ۔ مگر سوال چھُ، یُس أسۍ یتھ رٮ۪تس منٛز ہنا کران چھِ اہتمام تلاوتُک، چاہے بوزُن، یہِ گژھِ آسُن تہِ۔ بہٕ اوسُس راتھٕے وٕچھان ٹایم ٹیبل اکھ، أکۍ شخصن چھُ بنوومُت ٹایم ٹیبل کہِ اگر اکھ انسان ییٚمہِ اندازٕ قرآنِ مجیٖد پرِ، سُہ ہسا کرِ 24 گھنٹن منٛز اکہِ لٹہِ قرآنِ مجیٖد مُکمل۔ امہِ پتہٕ بنووُکھ تھوڑا کوٚرمُت پتہٕ اکھ فرق یا کمی، پتہٕ بنوومُت بیٛاکھ ٹایم ٹیبل، یِتھ پٲٹھۍ ہسا ہیٚکہِ انسان 15 لٹہِ مُکمل قرآنِ مجیٖد پٔرِتھ یتھ رٮ۪تس منٛز۔ پتہٕ کٔرمٕژ یِتھے پٲٹھۍ کمی، پتہٕ ہیٚکہِ 10 لٹہِ وغیرہ وغیرہ۔ وۄنۍ یُتھُے تۄہہِ یہِ بوٗزوٕ، تۄہہِ یِیو فوراً، تِکیٛازِ أسۍ چھِ زیادٕ مُفتی، تۄہہِ یِیو فوراً سوال ذہنس منٛز، نہ حض، ترٛےٚ دۄہ کم کھۄتہٕ کتہِ چھُ پرُن صحیح؟ مگر سوال چھُ ٹھیٖک، ترٛےٚ دۄہ کم، ترٛٮ۪ن دۄہن منٛز چھِ أسۍ پران۔ تہٕ یُس زن اوے کِنٮ۪تھ علماء کرامو فرموو، اَسہِ ہیٚین، تَتھ چھُس بہٕ وَنان نابُکارن خٲطرٕ۔ سُہ فرمووُکھ یہِ چیٖز کہِ اگر تُہۍ أکِس نٮ۪مازِ پٮ۪ٹھ اَمہِ برونٛٹھ زٕ صفہٕ، اَمہِ پتہٕ زٕ صفہٕ پٔرِو، یِم گٔے ژور صفہٕ أکِس نٮ۪مازِ پٮ۪ٹھ، یِم گٔے 20 صفہٕ پانٛژن نٮ۪مازن پٮ۪ٹھ۔ یِتھ پٲٹھۍ ہیٚکِو تُہۍ قرآنِ مجیٖدٕچ تِلاوت أکِس رٮ۪تس اندر آسٲنی سان کٔرِتھ۔ بہرحال، یہِ گژھِ اَسہِ کم از کم کرٕنۍ۔ مگر اتھ سۭتۍ سۭتۍ، چوٗنٛکہِ أسۍ ٲسۍ وُنی بوزان سورۃ المؤمنون، مگر یہِ چھِ أسۍ سٲری زانان، سانہِ خٲطرٕ چھُ صرف یہِ أکِس حرفس چھِ 10 ثواب، اتھ حدس تامتھ۔ اتھ چھُنہٕ کٕہٕنۍ تہِ شک، یُس انسان نہٕ مانہِ سمجھِ، تس تہِ چھِ انشاءاللہ تِم 10 ثواب۔ مگر تُہۍ کٔرِو پانے انداز، یُس زن ییٚتنس بِہِتھ آسہِ تِمو منٛز، ییٚمِس قرآن یہِ عربی آسہِ تمہِ اندازٕ تتھ حدس تام سمجھ یِوان، یُتھ أمِس آسہِ فِکرِ تران یہِ پرنہٕ کیٛاہ آو۔ تتھ بوزنس تہٕ سٲنِس خٲلی بوزنس کۭژاہ فرق چھِ۔ یِہے سۄ گیپ برج کرنہٕ خٲطرٕ چھِ یتھ رٮ۪تس منٛز تۄہہِ أسۍ یہِ تکلیٖف دِوان کہِ قرآنِ مجیٖد تُہۍ ہسا پٔرِو یتھ منٛز، گھنٹہٕ وادن پٔرِو تُہۍ، مطلب، 24 گھنٹن منٛز۔ مگر سوال چھُ، تدبر کر کرو؟ یہِ گوٚژھ اصلاً سمجھ یُن، اتھ پٮ۪ٹھ گوٚژھ غور و فکر گژھُن۔ اوے کِنۍ چھِ ونان، حقوٗقِ قرآنن منٛز چھُ بالخصوٗص یتھ رٮ۪تس منٛز انسان گوٚژھ پرٛٮ۪تھ دۄہ أکِس درسس منٛز شٲمِل گژھُن۔ تۄہہِ آسہِ پتہ، دُنیہٕچن بے شُمار مسجدن منٛز چھُ یتھ رٮ۪تس منٛز خلاصہٕ قرآنُک گژھان اہتمام۔ الحمدللہ، یتھ مسجد منٛز تہِ کوٚر اَسہِ پتھ کُن۔ پرٛٮ۪تھ دۄہ ہسا یی اکہِ پارِ ہُنٛد خلاصہٕ یاد پاونہٕ۔ اگر أسۍ حقیٖقتس منٛز وٕچھو، تتھ لگہِ گھنٹہٕ واد اصلی خلاصہٕ ییٚلہِ أسۍ کرو۔ اکھ سپارٕ چھنہٕ خلاصہٕ کرُن سہل۔ مگر بہرحال تہِ چھُ سپدان۔ وۄنۍ چھُ سوال، أسۍ چھِ تۄہہِ 10 منٹ منٛگان۔ سوال چھُ، ییٚلہِ نہٕ أسۍ رٮ۪تھ قرآنِ کریٖم کِس رٮ۪تس منٛز تہِ 24 گھنٹن منٛز قرآنِ مجیٖد کِس تدبرس خٲطرٕ 10 منٹ کڑنہٕ خٲطرٕ تیار آسو، تیٚلہِ کیٛاہ چھُ اَسہِ تہٕ اتھ کِتابہِ پانہٕ ؤنۍ واٹھ؟ تہٕ أزکہِ یُس زن آغاز چھِ مجلس منٛز، بسم اللہ کرو أسۍ، بسم اللہ سۭتی۔ آزُک یُس زن انشاءاللہ اَسہِ سلسلہٕ تُل، أسۍ آسو دۄہ دِش أکِس قرآنِ کریٖم آیاتن منٛز چھُ اکھ آیات یا یِمن أسۍ کلمات ونان چھِ، جامع کلمات۔ انشاءاللہ أزکہِ وِزِ کرو أسۍ سُے سلسلہٕ کہِ پرٛٮ۪تھ دۄہ یی کانٛہہ اکھ آیتِ کریٖمہ یا کُنہِ آیتِ کریٖمُک اکھ جملہٕ، اکھ سینٹنس یا اکھ ایکسپریشن، تتھ پٮ۪ٹھ یی تھوڑا تمہِ کِس مفہوٗمس پٮ۪ٹھ کتھ کرنہٕ۔ تہٕ أزیُک یُس زن بسم اللہ چھُ، سُہ چھُ بسم اللہ، یعنی بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم چھِ سۄ آیتِ کریٖمہ یتھ اللہ تعالیٰ ہن یہِ عظمت دِژ کہِ امہِ سۭتۍ کوٚرُن پنُن کتاب شروع، بیٚیہِ تھووُن پرٛٮ۪تھ کُنہِ سورہ شریفہ کِس آغازس منٛز سوائے سورۃ التوبہ۔ بسم اللہ الرحمن الرحیمُک معنی چھُ بسم اللہ، اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، یعنی آغاز، الرحمن یُس مہربان چھُ، الرحیم یُس رحم کرن وول چھُ۔ امہِ آیتِ کریٖمہ سۭتۍ یِم زن اسہِ مسلہٕ فکرِ چھِ تران، تِمن منٛز چھُ اکھ یہِ کہِ أسۍ گژھِ پرٛٮ۪تھ کُنہِ رٕژِ کامہِ ہُنٛد آغاز کرٕنۍ اللہ تعالیٰ سٕنٛدِ مبارک ناوٕ سۭتۍ۔ تمیُک فٲیدٕ کیٛاہ چھُ؟ برکتُک حصوٗل۔ اوے چھِ ونان علماء، سورہ شریفن ہٕنٛدِس درمیانس منٛز یُس یہِ آیت آیہِ، تَمِکۍ چھِ یِمے زٕ مطلب، اکھ گوٚو سوٗرٕ گژھن علیحدٕ، دوٚیِم گوٚو برکت گژھِ حٲصِل۔ اس لیے أسۍ تہِ گژھِ پرٛٮ۪تھ کانٛہہ کٲم، یۄس زن رسول صلی اللہ علیہ وسلم تہِ فرمو، "كل أمر ذي بال لا يبدأ فيه ببسم الله فهو مقطوع ممحوق البركة"۔ یۄس تہِ رٕژ کٲم اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ یی نہٕ آغاز کرنہٕ، سۄ چھےٚ بے برکتی ہٕنٛز کٲم۔ اس لیے أسۍ گژھِ برکت کہِ حصوٗل خٲطرٕ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ آغاز کرٕنۍ۔ رسول صلی اللہ علیہ وسلم ٲسۍ اکثر کامٮ۪ن ہُنٛد آغاز بسم اللہ سۭتۍ کران۔ دۄن کامٮ۪ن ہُنٛد آغاز ٲسۍ تِم کران بسم اللہ الرحمن الرحیم سۭتۍ۔ یعنی مکمل آیت۔ تِمن منٛز گوٚو سورہ شریفہ ییٚلہِ تِم شروع ٲسۍ کران تلاوت، دوٚیِم ییٚلہِ تِم خط ٲسۍ لیکھان کٲنٛسہِ، تَتھ ٲسۍ پٮ۪ٹھ کنہِ لیکھان تِم بسم اللہ الرحمن الرحیم۔ باقٕے یِم تہِ کامہِ چھےٚ، کھیوٚن، وۄتھُن، بِہُن، سوارِ یہِ حظ یہِ استعمال کرٕنۍ، بیت الخلا اَژُن، دروازٕ ترٛاوُن، دروازٕ بنٛد کرُن، یِمن سارنٕے موقعن پٮ۪ٹھ چھُ مسنون بسم اللہ۔ بسم اللہ پرُن چھُ فقہی طور سنت، مگر کینٛژن جاین چھُ لازمی تہٕ فرض آسان۔ یِمن منٛز ساروی کھۄتہٕ اہم جاے چھےٚ ذبح۔ ذبحس پٮ۪ٹھ چھُ اتفاق تمام عالمن ہُنٛد، یُس تہِ کانٛہہ انسان ذبح کرِ، بسم اللہ ترٛاوِ، سُہ چھُ حرام۔ تہٕ یُس انسانس یہِ مٔشِتھ گژھِ، جمہور علماء دین چھِ فرمان، یہِ چھُ توتہِ حرام، مٔشِتھ تہِ اگر گوٚو، حالانکہ مشرب چھُ عام پٲٹھۍ معاف، مگر اتھ موقعس پٮ۪ٹھ چھِ بسم اللہس انتہٲئی زیادٕ اہمیت۔ تُہۍ چھِو وٕچھان، أسۍ چھِ اکثر، یہِ چھُ بسم اللہ پرُن چھُ مُسلمانس رٕژن کامٮ۪ن ہٕنٛدِس آغازس منٛز تٔمۍ سٕنٛز پہچان، تٔمۍ سٕنٛز شعار۔ أسۍ گژھو نہٕ بسم اللہ صرف ثواب اعتبار، بسم اللہ الرحمن الرحیم چھِ 19 حروف تہٕ اتھ اندر چھِ 190 نیکی، یِتھ پٲٹھۍ یُس یوت انسانس سمجھ یی۔ تہٕ علماء چھِ اتھ بسم اللہس پٮ۪ٹھ تہِ کتاب لیچھمٕژ الگ، تہٕ 19 حرفس، 19 نمبرس پٮ۪ٹھ تہِ لیچھمٕژ کتاب۔ پتہٕ چھِ تِم اتھ منٛز یہِ اشارٕ کران کہِ جہنمس تھٲے اللہ تعالیٰ ہن 19 داروگ، تہٕ تِمن 19 داروگن ہٕنٛدِ ویلکم نِش گژھِ اکھ انسان محفوظ، اگر سۄ یِمو 19 حروفو سۭتۍ آغاز سپدمٕژ کتاب، یعنی قرآن مجید، ہیٚچھِ، رٹہِ، سمجھِ، عملاوِ، پننہِ زندگی ہُنٛد لائحہ عمل بناوِ۔ اتھ چھِ ونان اعجاز عددی، نیومریکل میریکل آف قرآن۔ اس لیے وۄنۍ ییٚلہِ أسۍ یِمو واپس أسۍ وٕچھو، یہِ بسم اللہ الرحمن الرحیم، یہِ چھےٚ مُسلمان سٕنٛز نِشٲنی۔ یِتھ پٲٹھۍ باقٕے سٲری لوٗکھ چھِ دُنیاہَس منٛز پننٮ۪ن نِشٲنیَن رٲچھ کران، تِتھَے پٲٹھۍ پَزِ اَسہِ مُسلمانَن تہِ پننہِ اَتھ نِشٲنی رٲچھ کرٕنۍ۔ أسۍ گژھو نہٕ یہِ، نعوذ باللہ، بعضے چھِ أسۍ ییٖتیٛاہ شِکست خوردٕ گژھان، اگر اَسہِ کانٛہہ غٲر مُسلِم یا کانٛہہ تیُتھ آسہِ، یہِ فاسق فاجر ساتھی آسہِ، دوست آسہِ، بعضے چھُ آسان یہِ یا سفرس منٛز آسہِ، أسۍ چھِ أمِس تھی یہِ ترکٕے کران، زن چھِ منٛدچھان اتھ موقعس پٮ۪ٹھ۔ یہِ گوٚو دیٖنہٕ کِس بارس منٛز شِکست خوردٕ بنُن۔ أسۍ گژھِ پنٕنۍ یُس زن آیڈنٹِٹی سٲنۍ چھِ، سٲنۍ نِشٲنی چھِ، امیُک گژھِ تھاوٕنۍ أسۍ اہتمام، یِہوٚے چھُ بسم اللہ۔ بسم اللہ الرحمن الرحیم آیت سۭتۍ چھِ اَسہِ اللہ تعالیٰ سٕنٛدِس بارس منٛز زٕ بجہِ خبرٕ میلان۔ نمبر 1، تس سٕنٛدِ ذاتُک نامی گرامی چھُ اللہ۔ نمبر 2، تس سٕنٛدۍ صفاتی ناو، مبارک ناو بٔڑۍ زٕ، الرحمن تہٕ الرحیم۔ ییٚلہِ أسۍ یِمن ناون ہٕنٛدِس مفادس چھِ سمجھان، یعنی یِمن منٛز کیٛاہ چھُ سانہِ خٲطرٕ نیران، اللہُک معنی گوٚو یُس عبادتس لایق چھُ، یُس محض عبادتس لایق چھُ۔ گوٚو، اَسہِ چھِ اَتہِ زٕ عملی ذمہٕ دٲری اَسہِ پٮ۪ٹھ عائد گژھان۔ اَکھ یہِ کہِ أسۍ گژھِ عبادت سمجھٕنۍ، بلکہِ ترٛےٚ۔ أسۍ گژھِ عبادت سمجھٕنۍ، سۄ کیٛاہ گٔے؟ پتہٕ گژھِ اَسہِ تسٕے رۄب سٕنٛز سۄ کرٕنۍ، بیٚیہِ گژھِ صرف تٔمۍ سٕنٛزٕے کرٕنۍ۔ یہِ گوٚو تَتھ ذاتس اللہ مانُن۔ ییٚمہِ ساتہٕ اَسہِ سون ایمان چھُ اللہس پٮ۪ٹھ، مگر یہِ چھا پٔزۍ پٲٹھۍ کِنہٕ اَپٔزۍ پٲٹھۍ؟ فی الحال چھُ یہِ بے بُنیاد۔ اَتھ یی بُنیاد ترٛیٚیو چیٖزو سۭتۍ۔ گۄڈٕنیتھ گژھو أسۍ سمجھِنۍ عبادت کیٛاہ گوٚو۔ دوٚیِم گژھو أسۍ سۄ تسٕے ذاتس سٕنٛز کرٕنۍ۔ ترٛیٚیِم گژھو أسۍ صرف تٔمۍ سٕنٛزٕے کرٕنۍ۔ ییٚلہِ أسۍ یِم ترٛےٚ کامہِ کرو، تیٚلہِ چھِنہٕ أسۍ حقیٖقی معنس منٛز سۄ ذات اللہ سمجھان۔ پتہٕ یِم زن مُبارک زٕ ناو چھِ اتھ اندر اللہ تعالیٰ سٕنٛدۍ، الرحمن تہٕ الرحیم، یتھ منٛز اللہ تعالیٰ سٕنٛدِ صفت رحمتُک اسہِ ثبوت چھُ میلان۔ یہِ چھُ یہِ تران فکرِ کہِ یہِ کتاب کٔر اللہ تعالیٰ ہن پننیو، گۄڈٕنیتھ توحید الوہیت سۭتۍ آغاز، یعنی عبادت ہسا کٔرۍزیو صرف میٲنۍ، سُے ہسا چھُ اولین حکم ییٚمہِ کتابہِ ہُنٛد۔ دوٚیِم یہِ کہِ یہِ کتاب چھِ رحمتٕچ کتاب۔ ییٚلہِ تُہۍ میٲنۍ عبادت کٔرِو، تُہۍ گٔژھِو میانٮ۪ن رحمتن اُمیدوار۔ الرحمانس منٛز چھِ رحمت عامہ، الرحیمس منٛز چھِ رحمت خاصہ۔ رۄب سٕنٛز عام رحمت چھِ سارنٕے رۄب سٕنٛدٮ۪ن بندن، رۄب سٕنٛز خاص رحمت چھِ رۄب سٕنٛدٮ۪ن خاص بندن۔ اللہ تعالیٰ کٔرِن اَسہِ یِمن دۄشوٕنی رحمتن اُمیدوار۔ ییٚتنَس یۄس عملی ذمہٕ دٲری چھِ عائد گژھان، اللہ تعالیٰ ہن چھِ تٔمۍ سٕنٛدِ رحمت کہِ حصوٗلٕکۍ کینٛہہ اسباب تھٲومٕتۍ، یِمن وَنان چھِ أسۍ موجبات رحمت۔ اَسہِ پَزَن تِم سمجھِنۍ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو رۄب سٕنٛدِس رحمتس اُمیدوار گٔژھِتھ۔ تِم پزن اسہِ سمجھٕنۍ تہٕ کوٗشش کرٕنۍ کہِ أسۍ پکہو تِمنٕے وتن پٮ۪ٹھ، یِمو سۭتۍ اللہ تعالیٰ اسہِ پٮ۪ٹھ گژھِ مہربان، أسۍ گژھو تٔمۍ سٕنٛدٮ۪ن رحمتن زیادٕ کھۄتہٕ زیادٕ اُمیدوار۔ اگر سیاقس سمجھو، سیاقس منٛز چھُ تران فکرِ، رۄبہٕ سٕنٛز ساروی کھۄتہٕ بٔڑ رحمت چھِ یِنہٕ وول قرآن، تہٕ رۄبہٕ سٕنٛز ساروی کھۄتہٕ رحمتٕچ وتھ چھِ أتھۍ قرآنِ مجیدس پٮ۪ٹھ عمل کرُن۔ یِتھ پٲٹھۍ سورۃ الرحمنس منٛز رۄبن فرمو، الرحمن علم القرآن۔ اتٮ۪تھ چھُ تران فکرِ کہِ یس رۄبن قرآن دیُت، تس کوٚرُن پنُن رحم، تس کوٚرُن پننِس رحمتس اندر جاے۔ یہِ چھُ بسم اللہ کِس مفہوم کِس بارس منٛز کینٛہہ مختصر گُزٲرِشات۔ مےٚ چھُ اُمید انشاءاللہ أسۍ سمجھو کہِ یہِ آغاز کامٮ۪ن ہُنٛد تس سٕنٛدِ ناوٕ سۭتۍ کرُن کِتھ پٲٹھۍ چھُ سانہِ خٲطرٕ مشروع و مسنون، بیٚیہِ کِتھ پٲٹھۍ چھُ یہِ برکتُک باعث، بیٚیہِ آسو عملی طور یہِ کران۔ نمبر 2، عبادت کِس بارس منٛز گژھو أسۍ فکر مند، سمجھو عبادت کیٛاہ گٔے، کرو کوٗشش تس سٕنٛز عبادت کرنٕچ۔ نمبر 3، مشرکانہ عبادتو نِش کرو پرہیز، یعنی رۄبس سۭتۍ غٲرن ہٕنٛز عبادتٕچ ملاوٹ۔ تہٕ سۭتۍ یُس زن اللہ تعالیٰ سٕنٛدِ رحمتُک تذکرٕ آو، تہٕ تس سٕنٛدِس رحمتس روزو اُمیدوار، بیٚیہِ روزو تِمن وتہٕ اختیار کران، بیٚیہِ تس سوال کران کہِ اسہِ کر وَهَبْ لَنَا مِن لَدُنْكَ رَحْمَةً، کہِ اسہِ کر پننہِ دربارٕ رحمت سۭتۍ مالا مال۔ پروردگار، یہِ رٮ۪تھ تہِ بناو سانہِ خٲطرٕ ہدایتُک پیغام، بیٚیہِ خصوٗصی رحمتن ہُنٛد حصوٗلُک پیغام۔ وصلى الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحابته أجمعين.